عشرت، ییٚمۍ نے خرچی دیُت مےٚ یَوٕ عیٖذ دۄہ، یِژھ عیٖذ دیُت نہٕ مےٚ أمۍ خرٕچ۔ آ، أسۍ ہے چٲنِسٕے تنخواہس پرٛاران، ژےٚ ہتو نَے تنخواہ۔ تنخواہ یی ریٚتۍ۔ نہ، مےٚ دوٚپ گۄڈَے چھِ ترٛاوان تہٕ۔ گۄڈٕ تہ موٗزوٗرۍ گژھ، پتہٕ اَنے سُہ صُبنٕے گۄڈٕ پونٛسہٕ۔ ہتا مےٚ یہِ چھِ، مےٚ دوٚپ۔ ڈیوٹی نہ، مےٚ نَے آسہِ تہِ پورِ سُم 10 رۄپیُن تہٕ وٕنہِ مےٚ جویِن کرنَے، یہِ چھُ مےٚ دَپان تنخواہ۔ بہٕ چھُس دَپان، ہے، بہٕ لوٚگُس تَمہِ دۄہ تاونَس۔ اکاؤنٹ نمبر دیُتتھا تَتہِ میونُے؟ او، چون کَتھ؟ ناو گوٚو میون، اکاؤنٹ تہِ گوٚو میونُے۔ ہتَے وٲے دود چھُم۔ کَتھٕے؟ ہتا پریشر گوٚوُم برابر۔ ہے، ژٕ گژھکھ آسٕنۍ اَمفٕکۍ دۄہ مامٕژ، ماز یی ہا بچتھ۔ کیٛازِ؟ آ، عیٖذ دۄہ پیوٚو نا واریاہس ماز اَنُن۔ ہتا قہرو نو، ییٚتہِ ٲسۍ کَٹھ تہٕ کۄکر۔ مےٚ آو پَیی۔ پھُر، ہتاے تَتھ ہَنٛدِ دیگلِس کوٚروے بغار۔ نَے گوٚو، آز چھِ سٔتِم ٲٹھِم نٔیِم عیٖد۔ ٹھٔہر، کَمہِ دۄہ آیہِ عیٖذ دۄہ؟ یہِ یِن مِسٕر، پَتہٕ کیٛازِ چھُکھ ژھۄپہٕ کٔرِتھ بیٚہوان؟ ٹھٔہر، یہِ یِن مِسٕر۔ فِکرِ تارناوَے۔ مےٚ باسان، اَندٕ چھُ علاج۔ ہتا بہٕ کُس تام آو۔ تہٕ اورَے آو سلمان خان۔ تو السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا، ہے، ٹھیٖک چھُوا؟ السلام علیکم۔ سانہِ طرفہٕ مُبارک۔ کَتھ؟ یہِ چھُ مُلٲزِم لوٚگمُت حظ تۄہہِ اوترٕ۔ بہٕ یا؟ ہا، تیٚلہِ کیٛاہ ییٚتہِ ہٮ۪کان؟ ہتا کیٛاہ؟ ہتا وٲے۔ پَکھ ڈیوٹی۔ ہتا وٲے، کوٚت یہِ کُس؟ صٲب، یہِ کیٛاہ، یہِ وَنان؟ سلمان خان۔ بیٚہہ۔ ہتا کیٛاہ گوٚو بہٕ ژےٚ؟ بیٚہہ، بہٕ یِمہٕ۔ بِہِو پتھر۔ ناشتہٕ تھوٚو ترٛٲیِتھ۔ بیٚہہ پتھر۔ بِہِو گوٚبُر پتھر، بِہِو۔ نہ حظ، اَسے بوٗز حُزیف صٲب لوٚگ ڈیوٹی۔ یِمو چھِنہ مُلٲزِم۔ کُس؟ تُہۍ چھِو نا حُزیف صٲب؟ نہ، بہٕ چھُس علی باب۔ یہِ گوٚو حُزیفس، یہِ ہسا یہِ مول۔ کیٛاہ کَتھ؟ بہٕ چھُس نہٕ بوزان۔ اچھا، حُزیف صٲب گٔیوا تُہی؟ آ، بٕے چھُس۔ وارٕ کار چھُو تۄہہِ جویِن وۄنۍ کَرُن۔ کَتہِ؟ کر چھُس کرُن، کر؟ یہِ کرِ منڈے، منڈے پٮ۪ٹھ چھُ أمِس جویِن۔ ہتا تور گژھی نہٕ یہِ کینٛہہ منڈو، ژٕ چھُ ووٚتھمُت نٮ۪صٕف، یہِ ہسا یہِ أمۍ نہٕ زنانہِ وول سُہ منڈو۔ چھُس خطرٕ۔ منڈو نہٕ کینٛہہ، منڈے، منڈے وَنان ژٔنٛدٕروار۔ ژٔنٛدٕروار پٮ۪ٹھ چھُ۔ اچھا، ژٔنٛدٕروارِ دۄہ۔ وار تہٕ کر، وار تہٕ کر، لٔسِن، کھوٗلِن۔ تہٕ مےٚ، ژٕ کُس چھُکھ؟ ہے، گۄڈٕ وَن مےٚ ڈیوٹی کَتہِ چھَس؟ ہاپت نا۔ ہتا کیٛاہ گوٚم؟ اَصٕل۔ ہتا وٲے۔ کھیٚنَس ہاپت تَتے۔ تُل تہٕ، مےٚ آسہِ ٹرٛینِنٛگ، واژل زنٛگہِ تٔلۍ۔ یہِ وَن تَم، اسمِ شریف ژٕ نہٕ پرٛزنوکھٕے مےٚ۔ ژٕ چھُکھا یہِ ڈاک خانہٕ واک خانہٕ کینٛہہ کِنہٕ؟ جنگلاتس منٛز چھا ڈاک خانہٕ آسان؟ تیٚلہِ؟ تۄہہِ چھو نا پَیی؟ کیٛاہ چھُ؟ جنگلاتس منٛز ہا، فاریسٹر چھُس بہٕ۔ ہتے کیٛاہ؟ ہتا یہِ کیٛاہ گوٚو؟ ہتے موجہِ، جنگلاتس کیٛاہ چھِ وَنان کٲشِر پٲٹھۍ؟ جنگلاتس؟ ہاں۔ تَتھ چھِ وَنان وَن۔ یہِ چھُ وَن مٔہنیوٗ۔ ہتو کیٛاہ وَنہٕ مٔہنیوٗ؟ ہاں۔ وۄنۍ کر کَتھ، وۄنۍ کھٮ۪ناو گۄڈٕنیُکُے تنخواہ۔ سُہ حظ چھِ تنخواہ تہِ أمۍ سٕے۔ یہِ حظ چھُ بوٚڑ افسر۔ یہِ کیٛاہ واتیو تۄہہِ؟ ہے، یہِ چھُے اَسہِ مٔہنیوٗ۔ مٔہنیوٗ ہا؟ ہتو کیٛاہ گوٚوُے؟ بے عقل۔ کلام چھُنہٕ أمِس ٹھیٖک کینٛہہ۔ ہے، کٔر تِژھٕے کَتھ۔ یہِ چھُس ہیہَر بب۔ ہیہَر بب؟ یہِ گوٚو عشرتس، یہِ ہسا یہِ حقہِ خۄداے۔ عشرتس۔ اچھا۔ بہٕ گٔیَس ییٚمِس موج علی بابس لگہٕ یہِ ؤنِتھ۔ أمِس چھا دٮ۪ماغ برابر؟ برابر، چون نِش دوٚرُے۔ وَلہٕ بہٕ کَرَے میوٗٹھ ڈٮ۪کس۔ کیٛاہ؟ نہ، تُہُنٛد گژھِ دُعا خۄش خبر ہٮ۪تھ آو ہٮ۪و۔ وارٕ کار بہٕ تہِ بچیوس تَتہِ، یہِ تہِ گژھی بچُن۔ ہتا اِنشاء اللہ الرحمن۔ کِہیٖنۍ نہ حظ، وَنہٕ وٲنی آسان، ہاپت آسان، بیٚیہِ کیٛاہ چھُ؟ جنگلات صٲب۔ بیٚیہِ آسان پٔنٛزۍ تھوڑا چانہِ کھۄتہٕ بٔڑۍ پہمتھ۔ جنگلات صٲب۔ ہتا فاریسٹر صٲب۔ اچھا، اچھا۔ فٲشِسٹر، فاریسٹر، فاریسٹر صٲب، ژےٚ چھُتھا یَتھ یارِ تھلہٕ کرنٲومٕژ یہِ؟ أمۍ حظ چھُ زُلفہٕ ییٚتی۔ یِم چھا زُلُف؟ اہن حظ۔ ییٚتہِ ژٕ تہِ تھٲیزِ یُتھُے مَس، نَتہٕ چھُکھ نِوان جوٗنَس منٛز مگر ٹِنِکَل مِسری کٔرِتھ۔ چھُ اَمہِ کھۄتہٕ ژھوٚٹ۔ تُہۍ چھِو وَنان بہٕ گژھٕ کَٹٲے کَرنہِ، تُہۍ چھِو ریزر اَنان ہوٚتہِ، زَن چھِو نٮ۪تان کَٹَس۔ اچھا، ژٕ تہِ کٔرۍزِ یُتھُے۔ یُتھُے سٹایل تھٲیزِ۔ یِم چھِ مےٚ ریزر پونٛسہٕ دِوان کَٹایہِ کِتھۍ۔ 2 رۄپیہِ۔ مےٚ چھُ ٹایم کَم، مےٚ چھُ ڈیوٹی پٮ۪ٹھ واتُن۔ PA، ژٕ کُنہِ سۭتۍ زٲنِتھ؟ سُہ اوس گٲڑۍ تھاوان سایڈَس۔ کَتہِ حظ چھُو ہے؟ ہے، السلام وعلیکم سلام۔ زانان بہٕ۔ زٲنِو نا؟ ہے، کیٛاہ سا، ٹھیٖک حظ؟ گوٚو مےٚ اَصٕل پٲٹھی چھُکھ۔ اَنان چھُوا؟ خاص دوس۔ تیٚلہِ نہ چھے ژےٚ پَرواے۔ اَکھ کَتھ وَنَے مےٚ، یہِ اوس نہٕ مےٚ کِراے رَٹان کینٛہہ۔ ژےٚ ما چھُے یہِ ہاپتن وکھ دیُتمُت یپٲرۍ؟ نہ حظ، جنگلات۔ ڈیوٹی أمِس چھا دوران بتہٕ نیُن یورے؟ بتہٕ حظ، بتہٕ۔ بتہٕ نہ، نہ، نہ۔ ہتا یہِ نہٕ فاقہٕ مرٮ۪م۔ نہ، نہ، کِہیٖنۍ حظ پرواے۔ مگر رٲچھ کٔرۍزٮ۪س، اگر ہاپت اندر کُن بیٚیہِ ہتا یہِ نہٕ نٮ۪بر نیرٮ۪کھ۔ گۄڈٕ دِ جویِن کر۔ آ، نٮ۪بر نیٖرزِ نہٕ۔ ییٚلہِ نہٕ یہِ نٮ۪بر نیرِ، یہِ کیٛاہ ڈیوٹی دِیہِ؟ ژٕ کر کٲم، ہاں؟ یپٲرۍ أمِس جنگلاتس نیرُن، أمِس چھُ پھیرُن جنگلاتس منٛز ژوٗر۔ ہتا پھیری نہٕ یہِ کینٛہہ، أنٛدرٕ کنہِ بِہزِ، أنٛدرٕ کنہِ۔ بتہٕ رٔنۍ تتٮ۪ن، پتہٕ کیٛاہ ڈُمن پھش دی۔ بہٕ دِمے ژےٚ نٮ۪صٕف تنخواہ منٛز۔ مےٚ تھاو 29، 29.5 دۄہ ڈیوٹی۔ 29.5؟ اوا، بہٕ چھُسے ییٚتہِ تاونس لوٚگمُت۔ اچھا۔ اہن، 200 پھٕٹ کیوٚم کھننویس، گُہہ چھکنویس۔ کَنہِ ٹِپر ترٛےٚ۔ بتہٕ مےٚ رَنُن، پَلو چھلٕنۍ۔ ہے، یہِ چھَس میٲنۍ مِنت۔ یہِ کَرِ وٕنکٮ۪ن کَتھٕ۔ یہِ بوٚر مےٚ ژوٗرِ فارم، اَدٕ لوٚگُس بہٕ مُلٲزِم۔ یِمن چھَنہٕ پَیی۔ یِمن وَنیو مےٚ بہٕ بَرٕ فارم، یِمو دوٚپ، اَسہِ کَتہِ، اَسہِ ہے مٲنۍ۔ فارم کَتہِ ترٛاوو؟ وۄنۍ کُس فارم ترٛاوو؟ یے مُلٲزِم لوٚگ۔ فارم نہ ترٛاوُے۔ تُہۍ چھُوا تیٚلہِ ییٚتہِ گَرِ پٮ۪ٹھ؟ گَرِ پٮ۪ٹھ ہسا۔ مگر أزکِس وقتس منٛز مےٚ باسان پزِ نہٕ یوٗت ظُلُم کینٛہہ کرُن، یہِ تُہۍ یہِ ونان چھِو۔ ہتھ حظ کُس ظُلُم؟ نہ حظ، یہِ چھُ دَپان کِہُر تہِ کھوٚنُن۔ یہِ چھَس میٲنۍ مِنت۔ أمۍ چھُ گُہہ تہِ کوٚرمُت۔ أمِس آیو فِلمہِ منٛز آفر۔ اچھا۔ فِلمہِ منٛز اوس أمِس پہلگام کنہِ ہُنٛد رول کرُن۔ سُہ اوسا کم؟ یہِ چھَس میٲنۍ مِنت۔ سختی ما ٲس؟ یہِ چھَس میٲنۍ مِنت۔ ہے، سختی ٲسٕے نہٕ۔ سختی ما ٲس؟ تتھ پٮ۪ٹھ کرِ ہن کوتر رٮ۪کھ۔ تتھ کنہِ پٮ۪ٹھ۔ یہِ اوٚن مےٚ تتہِ بچٲیِتھ۔ مےٚ دوٚپُس، وات پننِس زِراعتس۔ نہ حظ، ییٚلہِ أمۍ ییٚتٮ۪ن کھۄڑ ژور کھٔنۍ۔ ٲسٕس کرٕنۍ، بہٕ وَنہٕ یی۔ ییٚلہِ کھۄڑ ژور کھٔنِن، تیٚلے آوُس جنگلاتس منٛز آفت۔ صٲب، میون بوز۔ اختیارن گٔے کھٮ۪وان کھٔزٕر، اہن حظ۔ پھیرنہِ پیالہ۔ مےٚ پیوٚو ستہٕ پھیرِنۍ کھیٚنۍ۔ مےٚ چھُنہٕ بوٗزمُتُے۔ نہ حظ، أسۍ ٲسۍ پتھ پاے، أسۍ چھِنہٕ بَڑِ پاے کینٛہہ۔ نہٕ بہٕ تَمہِ سۭتۍ۔ یہِ چھُ پٮ۪وان اِنسانس ژوٚک موٚدُر ژالُن۔ تیٚلہِ کٔج مےٚ بُجہِ ییٚتٮ۪ن 60 ؤری۔ اچھا، خاندارِنۍ کَتہِ؟ مِسِز کَتہِ أمِس؟ اوسُس نا ییٚتنٕے، سۄ گٔیہِ یہِ ہسا یہِ، دوٚپُن بہٕ اَنہٕ ڈِو دام یِمن پَژھٮ۪ن۔ تۄہہِ حظ؟ نہ حظ۔ میون اگر مانٮ۪کھ یَپٲرۍ فٲرِسٹر صٲب، بچاو میون عزت، نیر یِتھَے پٲٹھۍ۔ تہٕ تیٚلہِ چھُ اٮ۪پوینٹمٮ۪نٛٹ تۄہہِ منڈے پٮ۪ٹھ۔ آ۔ منڈے گژھٮ۪کھ واتُن۔ وٕنکٮ۪سٕے یِمہٕ بہٕ۔ خٲلی ییٖزِ نہٕ کینٛہہ لگان۔ پتہٕ آسہِ کِراے آسہِ۔ خٲلی سوزن موج۔ خٲلی سوٗزٮ۪ن۔ بہٕ دِمس بتہٕ سۭتۍ، پلو سۭتۍ۔ کٲشُر کۄکر پوٚت گژھِ أمِس سۭتۍ آسُن، بیٚیہِ پھُلکہٕ زٕ ژور۔ کیٛازِ؟ أمِس چھُ گۄڈٕنیُک دۄہ، ییٚلہِ رُت تَتہِ کھٮ۪مو۔ اَدٕ کۄکر بنن وۄپھٲری۔ میون علی باب۔ چھا اجازت؟ یپٲرۍ حظ، جنگلات صٲب۔ یوٗت ظُلُم پزِ نہٕ یوٗت کرُن۔ جنگلات صٲب۔ ظُلُم کوٚر نہٕ مےٚ۔ نہ حظ، ییٚمہِ حساب یہِ بیٚیہِ چھُ پسرٕ آمُت۔ یہِ دَپان مےٚ کھیٚیِن ہاپتُے، مگر مےٚ تھاو۔ ہتا جنگلات صٲب، کۄکر بننی وۄپھوٗری۔ لگہٕ یہِ حظ مٔنٛدِتھ، یہِ چھُے نا میون علی۔ اہن۔ بچپن پانہٕ پٮ۪ٹھ أمۍ نَے موٚڑ زُرنو کُنہِ۔ بوٗزتھا حظ؟ اہن حظ۔ اَوَے لگے۔ اچھا، یہِ بوٗزُم، یہِ چھُ ژوٗر تہِ کران۔ ہتا ژےٚ کیٛاہ حظ روبہٕ، یہِ نَے گوٚو مُجراہسٕے۔ اچھا۔ آ۔ بٔٹوٕ وٕچھ، أتھۍ چھُ یہِ۔ نہ، بٔٹوٕ چھُ۔ وۄتھ ہتا سۭتۍ نیرہوس۔ بِہِو خۄدایَس حوالہٕ، ہا؟ نیر خۄدایَس حوالہٕ۔ Monday first appointment. کِہیٖنۍ پرواے چھُنہٕ۔ واتہِ وارٕ کار۔ موج دۄیہِ خٲر ٲسِو ہتا کران۔ پروردگار پٔرۍنو۔ خۄدایَس تَمہِ پَتہٕ مےٚ، یہِ چھُ مےٚ رٲچھ۔ اَوَے۔ بہٕ چھُس أمِس رٲچھ۔ مگر أنٛدرٕ کَنۍ زُو وَندَے۔ کینٛہہ پرواے۔ یَپٲرۍ حظ یہِ چھُ موسم۔ ماز بَتہٕ کھٮ۪ن۔ اَوَے لَگَے نیر۔ کھیٛانٲیزٮ۪ن تَپٲری۔ ہتاو گۄڈٕ تٔزیو گرم، تاونس کیٛاہ با لٔگ، یُہُس چھُ گرمہٕ ترٛٹھ۔ پٔکِو، پٔکِو۔ السلام علیکم۔ بوز یتھ علی بابا، ٹھیٖکھٕے ہا؟ اتو لگیو سا۔ اصل پٲٹھۍ۔ اتو سے چھو ٹھیٖک؟ فِٹ چھُکھا؟ عیال پیال چھو ٹھیٖک؟ اوا لگیو ٹھیٖک۔ یہِ کتہِ یور؟ ہے؟ کیٛاہ، أمِس کیٛاہ؟ یہِ چھُ ژوٗر، جنگل ژوٗر ہا، بہٕ نَے زاننَے، ژٕ کتیُک؟ اتو سُہ کیٛاہ ونان؟ باہر نکلو یہاں سے۔ باہر نکلو۔ اتو سے ون مےٚ، یہِ کتہِ چھُ یور؟ یہِ ہاو چھُ کیا رشتہ ہے اس کے ساتھ؟ کِہیٖنۍ نہٕ۔ تیٚلہِ؟ بہٕ نَے زاننَے۔ ہمارا خون کا رشتہ۔ ہے، نہ، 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 کِہیٖنۍ نہٕ۔ یہِ 10 لٹہِ تھوٚمُت جیل، ہو، أسۍ کتہِ زانہو؟ ہتو سُہ نہ چھُ کتھٕے بوزان۔ نہ۔ یور کیٛاہ کران؟ کِہیٖنۍ نہٕ۔ ہتو سے ون۔ کانٛہہ رشتہٕ ما، کانٛہہ واسطہٕ ما؟ نہ، نہ، کِہیٖنۍ نہٕ۔ تَمہِ سۭتۍ گژھِ وۄنۍ حُسین صٲبَس پرابلم۔ ہے، نہ حظ، ہے، أسۍ نَے زانو نہٕ، نیر یَپٲرۍ۔ ہتو مےٚ دِ کتھ کرٕنۍ۔ ہے، کیٛاہ کتھ؟ أسۍ زانہو تھا؟ کھوژان، یہِ کُس فارسٹر؟ او، باہر نکلو بھائی۔ ہتو سے بوز کتھ۔ جنگل چھُنہٕ چون کینٛہہ، سُہ چھُ سون جنگل۔ ژےٚ چھُ مُلٲزِم، ژےٚ چھُ مُلازمت کرُن تتٮ۪ن کر۔ ژےٚ کوٚر پٔتمہِ لٹہِ تہِ کٲم۔ مےٚ چھِ ژوٗر رٹٕنۍ، وہ میری ڈیوٹی ہے بھائی۔ ژےٚ بوز کتھ، ژےٚ کوٚر پٔتمہِ لٹہِ تہِ کٲم۔ ژےٚ دوٚپ مےٚ ژٕ ان رۄپیس 4500، بیٚیہِ دِ گبہٕ گٮ۪و 100 کِلوٗ۔ ژٕ ژَٹھ یور۔ ہتو بہٕ چھُس یارِ پٮ۪ٹھٕے۔ اچھا۔ کٲم گٔے، بۄن کِنۍ چھُ پُلیٖس پرٛاران گانہٕ ہٮ۪تھ یِتھ پٲٹھۍ۔ مےٚ دوٚپ، میٛٲنۍ کیٛاہ غلطی گوٚو؟ تہٕ أمۍ چھُ دیُتمُت یِمن ایڈرس۔ یہِ چھُ ٹھگ۔ 420 ہے یہ۔ کیٛازِ؟ سُہ اوس خراب گٮ۪و۔ دپ روٚٹتھس، دپ دۄشوے چھِو ژوٗرٕے، ہاں؟ یہِ چھُ میون گاڈ واڈ مٔنٛزۍ رٹان نا۔ سُہ بِچور۔ آ، تیٚلہِ کُس قصوٗر؟ ہاں، تیٚلہِ کُس؟ ہتو بیٚیہِ اوس ژھانڈان مٔنٛزۍ کرٛاے۔ خراب کیٛازِ دیُتُن؟ ہاں؟ تو سا وَن مےٚ اکھ کتھ، تو اگر سُہ رۄپیہِ لچھ چھُ تنخواہ، تو سا بوز ژھۄپہٕ کر، اگر سُہ رۄپیس 2 لچھ 3 لچھ تنخواہ چھُ نِوان، سا دوٚپ نہٕ مےٚ مۄکھایا 100 کِلوٗ تہِ۔ ہتو بیٚیہِ ما چھُ کٲم کران، یہِ چھُ سا یور یِوان ہاونہِ، بہٕ چھُس سلمان خان۔ یہِ ہسا چھُ بکواس کران۔ ہتو، ہتو۔ اس کو یہاں سے باہر نہ سا بٔنِن۔ ہتو، نہیں، نکالو یہاں سے باہر اس کو۔ ہتو، مےٚ سورُے چھُ یِوان پتہ۔ کیا رشتہ ہے، کیا رشتہ ہے؟ تۄہہِ کیٛاہ أمِس سۭتۍ رشتہٕ؟ یہِ چھُ مےٚ بوے۔ بوے چھُ؟ ہاں۔ تیٚلہِ چھُ ژےٚ مُشکِل۔ کیٛاہ؟ ژےٚ پانہٕ چھُتھ روٚٹمُت؟ کیٛاہ چھُ روٚٹمُت؟ نیر لگے۔ ہتو، أمۍ کٔر کٲم، أمۍ کھیوٚو یوٗت مۄکھٲیو۔ زن اوس بہٕ ہفتس دِوان۔ أمِس چھُ یوٗت باڈی یِمے کھوٚتمُت۔ نیر، ژےٚ چھُے پانس خطرٕ مُلازمتس۔ نیر۔ ژٕ نیر لگیو۔ وۄتھا تارے کیٛاہ فون کٔرِتھ بشیٖر۔ وۄتھا، أسۍ ہا کرو تٔتھی مسلہٕ۔ پرابلم گژھی، بچس گژھی پرابلم۔ نیر نا، ژےٚ بال کوٚرُتھ خاص خیال تھٲیزِ۔ ژےٚ کوٚرُتھ بال ننٛگہٕ۔ ژےٚ کیٛاہ چھُ وَن سوٗر، ہا؟ ہتو بیٚیہِ ووٚنُے ژےٚ مےٚ سوٗر، تَتہِ ہا چھُ میٛٲنۍ نفر پھرٛاران، نیر ژٕ، سا مِلکھ تَتھے مِٹھی مےٚ۔ ہا پَکھ ژٕ۔ ژٕ کَتہِ یور آکھ؟ ہتو، یِم چھِ وَنان میون اَپُز۔ مےٚ چھُ دِل صاف۔ یہِ چھُ مے روٚچھمُت، یہِ چھُ سانے بَتہٕ کھٮ۪وان۔ اچھا۔ اَکھ کھیوٚو بَتہٕ، بیٚیہِ ووٚن مےٚ ییٚتٮ۪ن دٲنتھی سوٗر۔ مےٚ کمو ییٚتٮ۪ن 16 ؤرِین عزت۔ ہے مِسٕرۍ۔ مِلو 16 ؤرِین ہُنٛد مِٹی مےٚ عزت۔ مِسرے۔ کیٛاہ ہو خٲرٕے چھُو؟ نہ، آرام سان آس پکان، پکنس چھُنہ طریٖقہٕ۔ تو مےٚ ہا دوٚپ گوٚو ما کینٛہہ، بہٕ آیَس بامبرِ۔ دوٚپ مےٚ پکُن چھُ آسان یِتھ پٲٹھۍ، ژٕ چھکھ پکان یِتھ پٲٹھۍ زن۔ تو اَسہِ چھِ چالٕے یِژھٕے۔ اتھ کیٛاہ وۄنۍ وٕچھنُے؟ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا بٲے جان، ٹھیٖکھٕے آ؟ اصل پٲٹھۍ بہٕ چھُس کھوژان ژےٚ لگی۔ ہتو ژٕ چھُکھ ژوٗر آمُت، ژےٚ تاونس لٲگِتھ، ژےٚ اوسُتھ تھوٚمُت یہِ حُذیف۔ بہٕ نا تھاو یہِ فارسٹر ہے۔ أمۍ کوٚر بہٕ بدنام۔ نہ، یہِ چھے نہٕ راجو سوٗر۔ نہ، ژےٚ نِیاوتھ نا یہِ لڑکہٕ ژوٗرِ۔ حُذیف راجے اوترٕ تھوٚوُس 6 دۄہن کھٔٹِتھ۔ ہتہٕ سُہ چھُ سہل مسلہٕ، مےٚ کوٚر عزت، مےٚ نیوٗ سُہ۔ اصل، اصل، دوٚپ مے۔ اوے۔ چایس زٕ کپ بناو، أسۍ سنبھالو یپٲری۔ تو مےٚ گٔے ایلرجی نرٮ۪ن، ژٕ وٕچھ بہٕ نہ ہٮ۪کے بنٲیتھٕے۔ کمہِ سۭتۍ؟ خبر کمہِ سۭتۍ، گیس سۭتۍ۔ اولیا۔ او، بہٕ نہ بس لٔج کیٛاہ وۄنۍ تیٚلہِ الرجی تاونس؟ یڑو۔ تو کیٛاہ گوٚے؟ یہِ لٔج بٮ۪مٲری تاونس۔ ژٕ وٕچھ کیٛازِ یہِ گٔیی نہ ژےٚ؟ ادٕ کیٛاہ نو، وۄنۍ کیٛاہ کرہوس؟ وۄنۍ کر کٲم نا، بناو چایس زٕ کپ۔ اولیا، بہٕ نہ ہٮ۪کہٕ کٲمٕے کٔرِتھ آز۔ ییٚتہِ نہ او، چھُ باغو محمد یُس پَسہِ تٔمۍ دوٚپ ژےٚ چھُ سۄر ڈِسکہٕ۔ بہٕ نہ ہٮ۪کہٕ کٲمٕے کٔرِتھ آز۔ ییٚلہِ بہٕ کیٛاہ تھاو یور؟ انعام، ژےٚ کیٛاہ چھُے کرُن؟ یِم وَٹ تہٕ یِم کَرِ پھٕٹہِ ییٚتہِ۔ وَلہٕ۔ ہتو سُہ کھار، بہٕ وٕچھ سا تماش، مےٚ کیٛاہ؟ ہتو بہٕ نا آسہٕ ہا یور لگیو سادنہِ۔ مےٚ حظ چھُ کمرس دود، مےٚ دیُت نہ ژےٚ پونٛسہٕ اوترٕ، سیٚدی پونٛسہٕ، بہٕ نیرٕ، مےٚ چھُ ڈاکٹرس تہِ گژھُن۔ اتھ چھُوا دوا آز کم درٛوگ یِوان؟ او، یورٕ چھِ گژھان دوا وانس پٮ۪ٹھ، تتہِ چھُ رۄپیس 5000 دوا یِوان۔ ژٕ نے چھُکھ پژنٕے، وُنے گٔے ژورے دۄہ۔ تو یہِ کُن بوز، مےٚ کوٚت ژےٚ ہیوٚتھو أمِس تہِ وۄزُم؟ ہاں، عیٖذ پٮ۪ٹھ کیٛاہ کرٕ ہا؟ نہ، ژٕ کیٛاہ چھُکھ تیٚلہِ کران؟ ستہِ قٕسمہٕ ویرایٹی۔ ژےٚ دوٚپُتھ نا تَمہِ دۄہ، دوٚپُتھ بہٕ ہاو یِمن ییٚمۍ سُنٛد یہِ ہسا یہِ آرڈر تہِ اَسہِ دِن مُفتٕے۔ مُفتٕے، مُفتٕے۔ ژٕے چھُکھ وۄنۍ أمِس تہِ یہِ ہسا یہِ پھریومُت۔ ہتے پانٛژِ قٕسمہٕ اوٚنُتھ سیُن۔ اچھا، شیٚیہِ قٕسمہٕ أنِتھ ژوٚٹ۔ ظریٖف نِس خانٛدارس کیٛازِ دِتِتھ نہٕ 10,000؟ کٔمِس؟ زوٗنہِ ہٕنٛدِس بٲیِس کیٛازِ دِتِتھ نہٕ 17,000؟ یہِ دِمہوکھ نا، یہِ تٔرِن حُجس تنخواہ۔ ہتے بیٚنیا، ہتے خرزن او، یُس پیا، او، ہتے سۄب کھرِو خرزن چھُ چوٚمُت آبِ حیات۔ نا، سٲنۍ اوس زیادٕ، سٲنۍ او، ژےٚ کوتاہ اوسُے مےٚ ہیوٚتمُت؟ ژےٚ ہیوٚت الہٕ پھل رۄپیس 20,000۔ وۄنۍ کوتاہ چھُے کنسیشن کٔرِتھ دیُن؟ ہتا ژےٚ کیٛاہ وَنان کنسیشن؟ مےٚ سا پنٕنۍ پونٛسہٕ دیُت۔ تاج۔ وٕچھو، مےٚ چھُنہٕ آمُت یور۔ گامَس شوٗبراو ییٚتٮ۪ن وارٕ وارٕ وۄنۍ ژےٚ چھُے ہتا ییٚتہِ گژھن نفر ژور ییٚتٮ۪ن سَمٕنۍ۔ نہ، نہ، نہ۔ تو بھائی، کوتاہ چھُے دیُن؟ ہے، یہِ نہ چھُ بیٚنہِ رۄپیَن 10 ہُنٛد مسلہٕ، یہِ حظ چھُ 20,000 رۄپیہِ۔ ہے، نہ۔ بہٕ چھُس 16 ؤرِیَن زینان 20,000۔ اَدٕ وارٕ وارٕ وۄنۍ ژےٚ کیٛاہ گوٚوُے؟ بہٕ دِمَے وۄنۍ۔ ہے، یُس پیا، او۔ أسۍ نہ روٗدۍ وۄنۍ تِم شِکس لد۔ وۄنۍ کوتاہ چھی؟ تو برابر دی رۄپیَس 20,000۔ 20,000۔ یِم گٔے 20۔ 1,000 ترٛاوَے بہٕ، یہِ ہسا یہِ ڈاکہِ کہِ ذٔریعہٕ، گٔے 20,000۔ یِم گٔے 20 رۄپیہِ۔ 1,000 ترٛاوَے، گوٚو نا 20,000۔ سُہ مےٚ چھا غلبہٕ پونٛسہٕ دیُت یورٕ؟ ہتہٕ حظ دیُت نہٕ۔ سُہ چھُ، یہِ گوٚو نا تی، ہاں۔ 20 تہٕ 1,000 گوٚو نا 20,000؟ نیر، 20,000 دِتنی۔ نیر، کر ژٕ حساب، لگیو وتہِ وتہِ۔ خۄدایس حوالہٕ۔ نیر۔ مگر اپٲرۍ چھِ ژےٚ علی عقل۔ ہے، ژےٚ کیٛاہ رووُے؟ بہٕ اوسُس ترٛےٚ وُمبرِ ہُنٛد۔ اَسا تُلُکھ وَل کر جلدی پہمتھ۔ تو مےٚ نے ہُم بٲے نٔنی لگہٕ ہاکھ ؤنِتھ، تِمو دوٚپ أسۍ ترٛٮ۪نوَے۔ اولیا، او، 20,000 کوٗتاہ گوٚو؟ دوٚپمَے 20,000 کوٗتاہ گوٚو؟ 20,000 گٔے 40,000۔ ہتو سے مےٚ سا یورٕ دیُت 40 نوٹ یِتھی۔ سُہ چھُ اکوے دِوان۔ ہاے ہے۔ تو یہِ ترٛایی نہٕ اکاونٹس 1,000۔ ژےٚ دِتی مےٚ 20۔ کیٛاہ دٔلیٖل؟ 1,000 واتی۔ تُہۍ کیٛاہ شورا تُلمُت ییٚتٮ۪ن؟ ہے، تَلہٕ سا یہِ سمجھاوُن۔ سلام بوزی بھیا، ٹھیٖک چھو؟ وعلیکم لگیو؟ السلام، وعلیکم۔ ہتو بہٕ گوٚو کنفیوٗز لگیو۔ وَن سا۔ ژٕ کَڑ کیلکُلیٹر نٮ۪بر لگیو، فون چھو؟ اَوا، اَوا۔ مےٚ ما چھُ فون تہِ اَتھ تھوٚومُت۔ کیٛاہ کیلکُلیٹر چھُ، ژےٚ چھُے نا دٮ۪ماغٕے؟ آ، بہٕ کَرٕ، کٔرِو حِساب۔ کَرٕ بہٕ۔ حِساب چھُ مٲلِس تہٕ گوٚبرَس۔ ٹھیٖک۔ أمِس چھو بروسہٕ۔ ژٕ کَر کیلکُلیٹر۔ کوٚڑُم وۄنۍ، وَن ژٕ۔ تو ژٕ کَر 5,000 ضربہِ 100۔ 5,000 ضربہِ 100۔ تِم گٔے 36,000۔ دِیِو لَگیو 16,000 رۄپیہِ نقدٕے۔ 16,000۔ ہتا لوٚت کٔرِو، تۄہہِ نہ چھُو بوزنٕے۔ ژٕ کیٛاہ حِساب کرنہِ آمُت یورٕ تام نیرٕ؟ سُہ چھُ میٛانہِ کھۄتہٕ اَن پَڑھ۔ نہ، ژٕ کر اَتھ وَتہِ وَتہِ حِساب، نیر لَگہِ۔ مےٚ کوٚر گاٹہٕ۔ تہٕ ژٕ کَم چھِ کامہِ اَنان؟ نیر نہ، سُہ کر مےٚ گاٹہٕ، پَکو۔ سُہ گژھِ ژےٚ چھُ خٲلی ٲسٕے ہوت بوٚڑ۔ ژٕ چھُکھ نہٕ کِہیٖنۍ کران۔ ژٕ ما دَپ وٕنکٮ۪ن چھُ بہٕ کمزور گوٚمُت دِماغ کِنۍ، بہٕ اوسُس لَچھَن کران حِساب اوٚنٛگجَن پٮ۪ٹھ۔ تیٚلہِ کَتہِ چھُنہٕ حِساب یِوان؟ برابر حِساب، نیر۔ گوٚو اَکھ خیرت۔